جگر گوشے، پنُن جگر گوشے۔ العلماء، معروف عالم دین، حجت الاسلام والمسلمین، جناب آقا سید یوسف الموسوی صفدی صٲب، اللہ تعالیٰ تھٲوِن یِمن سایہِ بہار۔ آمین۔ یِہنٛدِس خدمتس منٛز چھِ سٮ۪ٹھاہ بے ادبی کُنہِ قٕسمٕچ کانٛہہ کتھ کرٕنۍ۔ لہذا مختصراً صرف مصرعٕچی یٲژ باوتھ تُہنٛدِس خدمتس منٛز۔ ییٚلہِ بانی کعبس حضرت ابراہیمس منٛز خوابس سپُد الہاما، بانی کعبہ ونوس یا معمار کعبہ ونوس، خانہ کعبُک تعمیٖر کرن وول جناب حضرت ابراہیم، خواب وُچھُن، خوابس منٛز کوٚرُس خداوندِ کریمن الہام، ابراہیم، تۄہہِ کوٚروٕ کعبہٕ تعمیٖر، لیکن مےٚ خداوندِ کریمن کوٚرمکھ نہٕ پنُن خلیل وُنہِ تسلیٖم کینٛہہ۔ خلیل تسلیٖم کرنس چھُ اکھ بیٛاکھ مرحلہٕ اکھ وُنہِ۔ سپنکھ تیٚلہِ خلیل کرہن قربان ییٚلہِ اسماعیل۔ ابراہیم، تیٚلہِ چھُکھ میون خلیل، تیٚلہِ چھُکھ مےٚ خدایس خلیل تسلیٖم، ییٚلہِ حضرت اسماعیل پنُن نیٚچُو کرہن خدایہِ سٕنٛزِ وتہِ منٛز ذبح۔ ییٚلہِ حضرت ابراہیم گژھان چھِ بیدار، پننِس فرزندس چھِ ونان، "انی ارى فی المنام انی اذبحک فانظر ماذا ترى"، میانہِ گوٚبُر، مےٚ سا وُچھ کالہٕ خواب، مےٚ وُچھ خوابس منٛز بہٕ کران ژٕ پننہِ اتھٕ ذبح، بہٕ کران ژےٚ پننہِ اتھٕ کھش۔ فانظر ماذا ترى، ون تم چٲنۍ کیٛاہ راے چھا؟ حضرت اسماعیلن سوٗنٛچ، یہِ چھُ بابہٕ صاحب شریعت، پیغمبر و نبی، معمار کعبہ، بانی کعبہ، أمۍ سُنٛد خواب ہیٚکہِ نہٕ ژھوٚرُے وہم تہٕ وسواس ٲسِتھ کینٛہہ۔ حضرت اسماعیل پھِرُس واپس، قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ بابا، کٔرِو تی تۄہہِ خداوندِ کریمن حکم کوٚرنو۔ ستجدنی ان شاء اللہ من الصابرین۔ بابا، ژٕ لبکھ مےٚ اسماعیلس صبر کرن والیو منٛز، یعنی اگر مےٚ خداے سٕنٛدِ باپتھ شراکھ تہِ لاگکھ ۂٹِس، بہٕ اسماعیل دِمہٕ نہٕ ژھرٛٹھ تہِ تَمہِ ساتہٕ۔ صلوات فرماو۔ وقت چھُ کم پہن، توے کِنۍ کرٕ بہٕ مختصراً واریاہ مصرٕ ترٛاونٕچ کوٗشِش تہٕ مٔنٛزۍ مٔنٛزۍ کانٛہہ کانٛہہ مصرٕ وننٕچ کوٗشِش۔ بوٗزتو، ییٚلہِ حضرت اسماعیلن بوٗز، مےٚ چھُم بابہٕ ابراہیم علیہ السلام ونان، خداے سٕنٛزِ وتہِ منٛز کرکھ قربان۔ فرماوان، ییٚلہِ فرمان باب صاحبُن، ییٚلہِ بوزِ ذبیح اللہ کرِ نوٚے کلامو۔ کیٛاہ چھُ حضرت ابراہیمس پنُن فرزند اسماعیل علیہ السلام واپس ونان؟ دوٚپنس، بابا، کٔرِو قربان، گژھِ یٔژ جان کٔرِو۔ ہل بسم اللہ چھُ حکمِ اللہ مو۔ ہل۔ اگر یہِ واقعہ چھُ، حضرت اسماعیل بابس ونان، باب چھُس واپس ونان، ابراہیم علیہ السلام سٕنٛز گفتگو، اسماعیل علیہ السلام سٕنٛز گفتگو، اتھ چھُ اکھ غرض و غایت یہِ تہِ، تاکہ لُکھ کرن پانے احساس، لُکن گژھِ پانے دٮ۪ماغس منٛز فٲصلہٕ زِ وۄنۍ چھا واقعہ ابراہیمی افضل کِنہٕ واقعہ امام حسین چھُ افضل۔ حضرت ابراہیم علیہ السلامس منٛز چھا عزم یِوان قربٲنی ہُنٛد لبنہٕ زیادٕ، کِنہٕ زیادٕ اوس لبنہٕ یِوان حضرت امام حسین علیہ السلام؟ قربان گژھنُک عزم چھا حضرت اسماعیلس منٛز لبنہٕ یِوان، کِنہٕ قربان گژھنُک عزم چھُ لبنہٕ یِوان حضرت علی اکبر علیہ السلام؟ ییٚلہِ یہِ فٲصلہٕ گژھِ، ییٚلہِ یہِ قضاوت گژھِ، دٮ۪ماغ کرِ پانے فٲصلہٕ، وَن تیٚلہِ، وۄنۍ چھا سرزمین خانہ کعبس عظمت کِنہٕ روضۂ امام حسین؟ یِتھ پٲٹھۍ سُہ اکھ شخصا، بہٕ چھُس کران آز مجلس منٛز تشریف فرما، اکھ شخصا اکھ گٔیاو، سُہ اوس سٮ۪ٹھاہ بُزرگ، امام صادق علیہ الصلوۃ والسلام۔ عرض کوٚرُن، یا امام، مےٚ چھِ 38 حج کٔرمٕتۍ۔ مےٚ کٔرۍتو ییٚمہِ لٹہِ دُعا، بہٕ کرٕ ہا بیٛاکھ 39ہِم حج تہِ۔ حضرت امام صادق علیہ السلامن کٔرٕس فرمٲیش، اللہ تعالیٰ کٔرِنَے بیٚیہِ 2 ؤرین ہٕنٛدۍ حج نصیب، تاکہِ 40 گژھن۔ ییٚلہِ 40 گژھن برابر، تاکہِ توتہِ واتہِ چٲنِس نامۂ اعمالس اکہِ زیارتِ کربلہُک ثواب۔ ؤلِو کیٛاہ گفتگو چھِ حضرت ابراہیم و اسماعیل سٕنٛز۔ جناب اسماعیل ووٚتھُس واپس، بابا، اگر تۄہہِ قربان بہٕ کرُن چھُو خداے سٕنٛزِ وتہِ منٛز۔ بابو، اما لٲزم چھم ترٛےٚ وصیت اما۔ فی سبیل اللہ أنۍزٮ۪م انجامو۔ فی کۄس کۄس وصیت چھے میٲنۍ بابا، ییٚلہِ مےٚ قربان کٔرٕکھ خداے سٕنٛزِ وتہِ منٛز؟ بابا، اکھ مرُن میون دٮ۪دِ بٲے زٮ۪نہٕ اکھ۔ میٲنۍ موج گژھِ میون مرُن۔ اسماعیل علیہ السلام چھُ زانان، میٲنۍ موج چھِ ہاجرہ۔ اَکہِ لَٹہِ وَنہٕ، أمِس چھےٚ پتہ میٲنۍ موج چھِ ہاجرہ۔ یُتھُے بوزِ اسماعیل موٗد، میٲنۍ موج تہِ مَرِ۔ یہِ ما چھِ علی اکبرٕنۍ موج؟ یہِ ما چھِ حضرت ام لیلیٰ، یۄس نیزس پٮ۪ٹھ وٕچھِ علی اکبرس، پتہٕ دَپہِ، "ربنا تقبل منا"۔ خدایا، میون علی اکبرٕنۍ قربٲنی کٔرزِ قبوٗل۔ تیوٗت عطا۔ موج ماجہِ ہُنٛد دِل سٮ۪ٹھاہ نوزُک طریٖقہٕ۔ دوٚپُن بیٚیہِ ہَتہِ لَٹہِ۔ یہِ چھُنہٕ اَکھ افسانہٕ اَکھ چھُ، اَکھ ناول اَکھ چھُ۔ افسانہٕ اَکھ چھُ، سُہ اوس اَکھ نفرا، سُہ اوس اولادِ نافلک۔ موج کٔرٕن قتل، ماجہِ ہُنٛد جگر کوٚڑُن، دِل کوٚڑُن، دَوان چھُ، دَب لوٚگُس۔ اَمہِ جگرٕ منٛز درٛایہِ آواز، حوالہٕ چھَم خۄدایَس۔ یہِ چھُ ماجہِ ہُنٛد دِل۔ وۄنۍ چھَنہٕ کَتھٕے ییٚلہِ پَتہٕ اسماعیل سٕنٛز موج آسہِ۔ پَتہٕ چھَنہٕ کَتھٕے ییٚلہِ علی اکبرٕنۍ موج آسہِ۔ دِلَس دِلَس چھِ فرق۔ پرٛٮ۪تھ ماجہِ ہُنٛد دِل چھُ ٲیِل اولاد سٕنٛدِ خٲطرٕ۔ پَتہٕ اگر اسماعیل سٕنٛز دٮ۪د آسہِ، یہِ کوٗتاہ ٲیِل آسہِ۔ پَتہٕ اگر علی اکبرٕنۍ موج آسہِ، تٔمۍ سُنٛد بابا۔ خدایا شفیع شریف۔ کربلہٕچ پوٚتُر ماجہِ، پرٛٮ۪تھ پوٚتُر مٲلِس پوٚتُر ماجہِ تھاو، پوٚتُر سایہِ تھاو۔ شفیع وسیلہٕ ووٚنمَے جناب علی اکبر علیہ السلام، مُشکِلن منٛز گیٖر دوستدار یِمو التماس کٔرمٕتۍ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس کر آسان۔ بابو۔ اکھ ؤنۍ زَن بابا اسماعیل چھُ وَنان۔ جوانو، جوانو، تۄہہِ ما گژھِ احساس، یِم تۄہہِ یہِ خیال ژھٲنٛڈِو، یِم أچھ کیٛاہ چھِ وَنان حضرت اسماعیل سٕنٛدِ باپتھ؟ بیٚیہِ پٮ۪ٹھ چھِ ذِکرِ اسماعیل، أچھ چھےٚ وَنان علی اکبر۔ زیٚوِ پٮ۪ٹھ چھِ اسماعیل سٕنٛز کَتھ، أچھ وَدان چھِ علی اکبرس۔ زیٚوِ پٮ۪ٹھ چھِ حضرت ہاجرہ سٕنٛز کَتھ، أچھ وَدان کربلچن پوٚتُر ماجن۔ سٮ۪ٹھاہ خیال کٔرۍزِ بابا۔ خدایا چھُ مےٚ چھُ یہِ پوٚتُر مول امام حسین۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ یہِ کربلہٕچ پوٚتُر ماجہِ، یِمو بے اولاد التماس کٔرمٕتۍ، بے اولادن کر اولاد صالح عطا۔ بس امام حسین علیہ السلام۔ للہ دوستن سلامو بیٚیہِ۔ بابا، زٕ ؤصیت، اکھ ؤنۍ زِ میانہِ ماجہِ میون مرُن، بیٚیہِ ؤنۍ زِ میانٮ۪ن دوستن سلام۔ بیٚیہِ چھےٚ میٲنۍ ترٛیٚیِم ؤصیت، ییٚلہِ مےٚ شرٛاکھ لاگَکھ میٲنِس ۂٹِس، تَمہِ ساتہٕ کٔرۍ زِ کٲم اکھ۔ تَمہِ ساتہٕ دست و پاین گنڈ کٔرۍ زٮ۪م۔ اکھ کٔرۍ جناب ابراہیم علیہ السلامن حضرت اسماعیلس اتھن کھۄرن گنڈ۔ بیٚیہِ کیٛاہ کوٚر؟ بیٚیہِ گٔنٛڈ جناب ابراہیمن پننٮ۪ن أچھن پٔٹۍ، رُمال گٔنٛڈٕن۔ أسۍ کرہوس عرض، یا نبی اللہ، تُہۍ صاحب شریعت، پیغمبر، نبی، رسول، بانی کعبہ، معمار کعبہ، خلیل اللہ، أچھن کیٛازِ گٔنٛڈوٕ پٔٹۍ؟ أچھن کیٛازِ گٔنٛڈوٕ پٔٹۍ؟ جواب دی جناب ابراہیم، بے شک چھُس نبی خدا، بانی کعبہ، معمار کعبہ، رسول تہِ، خلیل تہِ، لیکن بہٕ چھُس نا پوٚتُر مول۔ بہٕ ہٮ۪کہٕ نہٕ اسماعیل سٕنٛدِ ہٹیُک خوٗن وٕچھِتھ کینٛہہ۔ تَوَے گٔنٛڈٕم أچھن پٔٹۍ۔ تَوَے گٔنٛڈٕم أچھن پٔٹۍ۔ تیٚلہِ ٲسِن مرحبا ساسہٕ بزٕ، لچھِ بزٕ سلام حضرت امام حسین علیہ السلام۔ عرض کرُس، یا حسین، تۄہہِ تہِ علی اکبر نہِ سیٖنہٕ منٛزٕ نیزٕ کوٚڑوٕ۔ تۄہہِ ما گٔنٛڈوٕ أچھن پٔٹۍ، یا حسین؟ تۄہہِ حضرت عباس سٕنٛدِ بازوٗ تُلِو۔ تۄہہِ ما گٔنٛڈوٕ أچھن پٔٹۍ، یا حسین؟ تۄہہِ حضرت قاسم سوٚمبرووُن۔ یہِ گوٚو عزمِ قربٲنی۔ اتھ ونان عزم آسُن قربٲنی ہُنٛد، یُس عزم ہوو حضرت امام حسین علیہ السلام۔ بابا، دست پاین گنڈ کٔرۍ زٮ۪م۔ یُتھ نہٕ کھٮ۪مہٕ ہولا، وٕچھ شرٛاکہِ کُن یامو۔ یُتھ جناب حضرت ہاجرن کیٛاہ کوٚر؟ یہِ نہٕ پوٚز کینٛہہ، تَتھ منٛز ژیر۔ بُزرگ اسماعیلس چھُ گژھُن بُلاوس پٮ۪ٹھ، دعوتس پٮ۪ٹھ۔ پوٚتُر موج جامہٕ گنٛڈٮ۪س تہٕ سۄرمہٕ لاگٮ۪س۔ چھُ کیٛاہ محبت بلا؟ دوٚپنس جل یی زٮ۪مو۔ پوٚترو، وندے سر، مےٚ ژیٚے کُن کل۔ روزِ یٔژ کالا، ژَے اور روزہم مےٚ زُو نیرمو۔ بہٕ چھُس وَنان صاحبِ کلام۔ ٲس خبر حضرت ہاجر۔ چھُ گژھُن سوالس۔ توتہِ بنیو۔ اما کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ واحد سُے یُس جنگ پٮ۪ٹھ آو واپس۔ واے واے واے۔ بابا، مےٚ چھُ اَکہِ چیٖزُک تقاضہٕ کرُن۔ مےٚ دِس ترٛیش۔ بابا، مےٚ ژوٚٹ ترٛیشہِ دٲجۍ۔ امام حسین علیہ السلام مُژرو پنُن دہان۔ علی اکبرن ترٛٲو پنٕنۍ زبان بابہٕ سٕنٛدِس دہانس منٛز۔ یا ترٛٲوٕن زبان، نتہٕ کٔڑٕن واپس۔ ہاے خدایا، بابا، چٲنۍ زبان چھِ میانہِ زبانہِ کھۄتہٕ زیادٕ خۄش۔ اما کیٛاہ آسہِ بنیومُت پوٚتُر ماجہِ بیٖبی شۄربانس منٛز کربلا؟ کمہِ ساتہٕ؟ ییٚلہِ ٲس کفن گٔنٛڈِتھ رۄخصتس علی اکبر۔ رسالت مآبو شبیر۔ موج سجدس پٮ۪ٹھ۔ علی اکبر علیہ السلام آو نزدیٖک۔ ماجہِ تُل سجدٕ پٮ۪ٹھ سر تھوٚد۔ ماجہِ توٚر فِکرِ علی اکبرن چھِ مرنٕچ سکھر کٔرمٕژ۔ واے ووٚننس علی اکبر در دِلو۔ بہٕ وَنہٕ وَنہٕ کَمہِ وَدٕ۔ علی اکبر ووٚتھُس، میٲنۍ دٮ۪د، ژٕ کیٛاہ ٲسٕکھ سجدس منٛز منٛگان؟ دوٚپنس، جگرو، بہٕ ٲسٕس دپان کیٛاہ سنا۔ بوزِ نا خدایی، بوزِ۔ اَتھ جِگرو سٲرۍ ارمان تھٲوۍتھم موج لٲرِیو۔ کٔرِو عمامہٕ لاگٕنۍ، سیہرٕ گنڈٕنۍ، گُرِس کھر پوشاک گنڈٕنۍ، مےٚ نا سون کفن۔ اَم چھُ وَدنہِ علی اکبر۔ امام حسینس پوٚتُر دٲرِس کران، مےٚ نا سون کفن۔ سر پایے گڑا۔ لگے بلایی دارِ پھٹ وٕنہِ مرحبا۔ علی اکبر جناب، لگے بلایی دارِ پھٹ وٕنہِ مرحبا۔ امام حسین۔ بہٕ وَنہٕ، بہٕ وَنہٕ، بہٕ وَنہٕ، تُہۍ ؤدِو، بہٕ وَنہٕ، تُہۍ ؤدِو۔ مگر پتھر بِہِو اَکہِ لَٹہِ۔ اَکہِ لَٹہِ بِہِو پتھر، بہٕ وَنہٕ، تُہۍ ؤتھۍزیو۔ اَتھ جِگرو۔ علی اکبر ناوُک لول یِم موج۔ مےٚ دوٚپ لباس لاگے، عمامہٕ گنڈے، سیہرٕ گنڈے، مےٚ نا زون کانٛہہ۔ جوانن روٗد وننے تہٕ ودنے۔ ؤنِو یہِ لگے بلایہِ، دارِ پھٹ وٕنہِ مرحبا۔ امام حسین۔ مےٚ نا زون کفن۔ وَلہٕ تیٚلہِ وَن نوٚمَن ریش سفیدَن کُن۔ کٔرِو نا اَکہِ لَٹہِ ریش سفید امام حسین یاد۔ سٲری ارمان روٗدۍ موج۔ حسین دینو۔ اما آزاد۔ تۄہہِ آسہِ معلوٗم، بُزرگن آسہِ۔ ییٚلہِ بہٕ نوٚمَن جوانن، ؤلِو جوانو، اَکہِ لَٹہِ بس علی اکبر روٗزنو راضی وننس پرنس۔ پوٚترو، میانہِ شہزادو، مےٚ نازون کفنہٕ۔ تۄہہِ آسیو کورِ مٲلِس پتہ، بُزرگن آسہِ زیادٕ پتہ۔ ییٚلہِ برونٛہہ وقتس منٛز مہرنہِ ٲسۍ پٲران، مہرنہِ ٲسۍ تھاوان ڈولہِ منٛز۔ ڈولہِ منٛز۔ اکھ پوٚترو ژٲرۍ ارمان روٗدۍ موجہِ۔ ییٚلہِ ڈولہِ ٲسۍ پٲران، تَتھ ڈولہِ ٲسۍ ژور نفر نَکھ دِوان۔ تَتھ منٛز ٲسۍ آسان مہرِنۍ تَتھ ڈولہِ منٛز۔ صاحبِ کرام وَنان، خبر یہِ فریاد ما دیُت پوٚتُر ماجہِ علی اکبرس کُن۔ موج لٔجیو ژٕ شوٗبہکھ ڈولہِ سۭتۍ فاطمہ۔ ژٕ شوٗبہکھ ڈولہِ سۭتۍ فاطمہ۔ پھیٖرِتھ آیے یور۔ خدایا، کم کم ارمان، کم کم ارمان پوٚتُر ماجہِ، ارمان روٗدِم جگرو، ژٕ شوٗبہکھ ڈولہِ سۭتۍ۔ شوٗبہکھ نہٕ سیٚکہِ پیٚٹھ۔ حضرت زہرا کٔرنو مےٚ سان سفر کربلا نصیب۔ روزِ عاشورا امام حسین خیمس منٛز۔ اتھ خیمس منٛز ژایہِ علیا مکرم جناب زینب۔ یُتھُے جناب زینب ژایہِ، اتہِ وُچھُن بوے حسین تلوارِ دِوان پھش۔ یعنی توٚر فکرِ جناب زینبس، اچھا، گوٚو میون بوے چھُ مرنٕنۍ سکھر کران، مرنٕنۍ سکھر کران۔ ییٚلہِ وُچھ جناب حسین علیہ السلامن، جناب زینب ژایہِ خیمہٕ گاہ، امام حسین ووٚتھ پننہِ جایہِ تعظیماً استاد۔ کیازِ ووٚتھ تعظیماً استاد؟ چونکہ جناب زینب چھِ ثانیہ زہرا۔ ییٚلہِ فاطمہ زہرا ٲس اژان، رسول خدا تہِ اوس پننہِ جایہِ تھوٚد وۄتھان تعظیٖم۔ سۄے نوعیت گٔے امام حسین۔ ییٚلہِ جناب زینب ژایہِ، یورٕ چھُ امام حسین استاد، اورٕ چھِ جناب زینب استاد۔ آ امام حسین تنہا۔ امام حسینس ونن والیو، کتھ جایہِ چھِو بِہِتھ؟ مےٚ تُلِو نا پننہِ پننہِ جایہِ مظلوٗمِ کربلا سٕنٛدِ ناوٕ۔ دَپہِ بیٚنہِ، دَپہِ بیٖبی زینبس، مرگہٕ واے۔ میٲنۍ بیٚنہِ، شام وٕچھکھ، صبر کٔرۍ زِ۔ شام، شام کٔری بیٚنہِ دٮ۪دِ یٲے۔